إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. وأشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله عز وجل في القرآن الحكيم بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. أرأيت الذي يكذب بالدين فذلك الذي يدع اليتيم ولا يحض على طعام المسكين فويل للمصلين الذين هم عن صلاتهم ساهون الذين هم يراءون ويمنعون الماعون. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم اغفر لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. بے شمار حمد و ثنا، تعریف، تمہید اللہ رب العالمینس کُن، یُس خالق کائنات چھُ، مالک ارض و سماوات چھُ، وحدہ لا شریک چھُ، ییٚمہِ کائناتُک نظام چلاون وول چھُ۔ اور بیٚیہِ ٲسِن درود و رحمت بر ذات اقدس و اطہر جناب محمد رسول اللہ صلی اللہ علیہ وسلم، یِم اللہ تعالیٰ ہن مبعوث کٔرۍ کائناتس اندر رحمت للعالمین بنٲوِتھ۔ اور اَسہِ خٲطرٕ کوٚرُن لٲزِم کہِ أسۍ پکو تِمن پتہٕ پتہٕ، تاکہِ أسۍ لبو سیٚز وتھ، جنتٕچ وتھ۔ اللہ تعالیٰ سٕنٛز رحمت، اللہ تعالیٰ سٕنٛز برکات ٲسِن صحابن پٮ۪ٹھ، تابعیٖنن پٮ۪ٹھ، تبع تابعیٖنن پٮ۪ٹھ، علماء کرامن پٮ۪ٹھ، محدثیٖنن پٮ۪ٹھ۔ اور اللہ تعالیٰ ؤلِنۍ یتھ جماعتس تہِ پننِس رحمتس، پننِس فضلس، پننِس کرمس اندر۔ چونکہ أسۍ چھِ وٕنکیٚنس یُس زن سورۃ الماعون چھُ، امہِ کہِ حوالہٕ چھِ أسۍ امہِ کِس تفسیٖرس اندر کینٛہہ مسٲیِل بیان کران۔ تمہِ برونٛٹھ کرٕ بہٕ أکِس عظیٖم صحابی سُنٛد اکھ تذکرٕ۔ فرماوان، نبی رحمت صلی اللہ علیہ وسلم آے ہجرت کٔرِتھ مدینہ طیبہ۔ ییٚمہِ ساتہٕ ہجرت کٔر تِمو، اتہِ وٲتۍ تِم مدینہ طیبہ۔ اتہِ چھِ تمام صحابہ کرام یِم انصارو أنٛدرٕ چھِ، یِمن اوس زبردست جذبہٕ دیٖنُک، تِکیازِ یِمو اوس نہٕ وُنہِ نبی رحمت صلی اللہ علیہ وسلم پننِس شہرس اندر وُچھمُت کینٛہہ۔ جذبہٕ اوس زبردست، یِمو منٛز اوس ہر کانٛہہ یژھان کہِ سانے گژھِ تشریف تھاوُن کائناتُک امام صلی اللہ علیہ وسلم۔ مگر اتھ منٛز تہِ اوس اللہ تعالیٰ سُنٛد حُکم کہِ تۄہہِ کتہِ چھُ ٹھہرُن، کۭتِس ٹایمس چھُ ٹھہرُن، امہِ پتہٕ کتہِ چھُ ٹھہرُن، یہِ سورُے اوس اللہ تعالیٰ ہن گۄڈے طے کوٚرمُت۔ اتھ منٛز چلہِ ہا نہٕ کانٛہہ انسان دپہِ ہا، میانے گرِ گژھن روزٕنۍ، میانے گرِ گژھن روزٕنۍ، یہِ چلہِ ہا نہٕ اتہِ کینٛہہ۔ فرمان، ییٚمہِ ساتہٕ درٛاے نبی رحمت صلی اللہ علیہ وسلم، پرٛٮ۪تھ کُنہِ گرٕ کِنۍ ییٚمہِ ساتہٕ نیران چھِ، اتہِ چھِ امیُک گرُک مٲلِک یِوان، سُہ چھُ زارٕ پارٕ کران کہِ سونُے گرٕ ٲسۍتو۔ مگر فرمووُکھ، میٲنۍ یۄس زن یہِ اوٗنٹِنۍ چھےٚ قصوا، یہِ ترٲیِو تُہۍ یَلہٕ۔ أمِس چھُ اللہ تعالیٰ سٕنٛدِ طرفہٕ حُکُم، ییٚمہِ سٕنٛدِس گرس نِش یہِ رُکہِ، ییٚتہِ نَسن یہِ بیٚہہِ، تٔتھۍ گرس اندر چھُ تشریف تھاوُن کائنات کِس امامس صلی اللہ علیہ وسلم۔ فرمان، یہِ آیہِ یَلہٕ ترٛاونہٕ، یہِ چھُ پکان اور امہِ پتن بیٖٹھ یہِ أکِس گرس نِش۔ کوٗتاہ عزت وول، شرف وول گرٕ آسہِ ہا یہِ، ییٚتہِ نَسن تشریف آور روزہن نبی رحمت صلی اللہ علیہ وسلم۔ فرمان، یہِ صحابی درٛاو گرٕ اندرٕ، بڑٕ خوشی سان۔ أمۍ سٕنٛدِس دِلس منٛز کۭژاہ خوشی آسہِ ہا اَمہِ ساتہٕ، اَمیُک انداز ہیٚکہِ نہٕ اِنسان لگٲوِتھ۔ سٲری ٲسۍ دپان، "اژہن نا سون گرٕ"، مگر اور ژاے پانے نبی رحمت صلی اللہ علیہ وسلم۔ گوٚو، اتھ منٛز آسہِ ہا کینٛہہ نتہٕ کینٛہہ شر، کینٛہہ نتہٕ کینٛہہ خٲر آسہِ ہا۔ اتہِ نسا رُکے، یِم آے، امہِ پتہٕ تُلُکھ یِہُنٛد سامان اور امہِ پتہٕ چھِ پکان گرس کُن۔ فرموس، "تُہۍ روٗزِو ہیٚرمِس پوہرس اندر، أسۍ روزو بٔنمِس پوہرس منٛز۔" أمِس چھِ گرٕ واجِنۍ، بیٚیہِ چھُ یہِ پانہٕ اتھ اندر روزان۔ أمِس باسیو پننہِ جایہِ کہِ بہتر تہٕ افضل روزِ کہِ کائناتُک امام گژھِ ہیوٚرُے روزُن۔ یہِ چھُنہٕ شایانِ شان کہِ أسۍ تھاوون بۄنہٕ کنٮ۪تھ نبی رحمت صلی اللہ علیہ وسلم۔ یِمن اوس پٔزۍ پٲٹھۍ محبت پننِس امام سُنٛد صلی اللہ علیہ وسلم۔ یہِ اوس نہٕ سٲنۍ پٲٹھۍ دعویٰ کران کینٛہہ خٲلی۔ فرماوان، یِمن فرمووُکھ، "نہ، نہ، بہٕ روزٕ بٔنمِسٕے پوہرس اندر۔ تِکیازِ اورٕ چھِ مِلنہٕ خٲطرٕ یِوان، سلام کرنہٕ خٲطرٕ یِوان، مسلہٕ پرٛژھنہٕ خٲطرٕ یِوان، یا لُکھ چھِ یِوان مِلنہٕ خٲطرٕ، تِمن گژھِ واریاہ مُشکِل پہمتھ ہیوٚر کھسُن۔ اسی لیے بہٕ روزٕ بٔنمِسٕے پوہرس اندر، بہتر چھُ یی۔" یِمن تہِ گوٚو ناگوارٕے دِلس، مگر اتنس کیٛاہ کران؟ اتنس اوس حُکم نبی رحمت صلی اللہ علیہ وسلم۔ یِمو دِژ ترجیح أتھۍ۔ ووٚنمس، "ٹھیٖک چھُ۔" یِمو کوٚر پنُن، یِمو اوس پیٚٹھمہِ پوہر تھوٚومُت تیار کٔرِتھ، یِمو کوٚرُکھ بٔنِم پوہر تیار، امہِ پتہٕ کھولُکھ پنُن سامان ہیوٚر۔ وۄنۍ چھِ یِم بِہِتھ پیٚٹھمِس پوہرس اندر، زٕے کمرٕ آسان، اکھ کمرٕ چھُ بۄنہٕ کنہِ، اکھ چھُ ہیٚرِ کنہِ۔ یہِ چھُنہٕ أزِکۍ پٲٹھۍ مکان، اتھ آسان 10 15 کمرٕ۔ دپان، امہِ پتہٕ چھِ نبی رحمت صلی اللہ علیہ وسلم بٔنمِس پوہرس پٮ۪ٹھ تشریف فرما، بٔنمِس کمرس منٛز، اور یِم چھِ ہیٚرمِس کمرس منٛز۔ یِم چھِ رٲتھ کیُتھ گژھان ہُشار۔ فرماوان چھُ یہِ پننہِ خاندارنہِ، "اسہِ کٔر بے ادبی، تِکیازِ أسۍ روزو ہیٚرِ کنہِ اور کائناتُک امام آسہِ بۄنہٕ کنہِ۔ اسہِ چھُ باسان یہِ گژھِ نہٕ بے ادبی گژھٕنۍ، اتہِ گژھِ نہٕ سانہِ پکنہٕ کہِ وجہ سۭتۍ ژھۄٹھ پیوٚن، سُہ پیٚیہِ نبی رحمت صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ تمہِ ساتہٕ ٲسۍ مکان تہِ تمے آیہِ آسان۔ بیٚیہِ کتہِ کرو برداشت، سٲنۍ کھۄر آسن پٮ۪ٹھ کنٮ۪تھ اور بۄنہٕ کنہِ آسن نبی رحمت صلی اللہ علیہ وسلم۔" أمِس گوٚو دِلس زبردست ناگوار۔ یِمو گُزٲر یہِ راتھ کوٗنس منٛز، ییٚتٮ۪س یِمن پتہ ٲس کہِ اتہِ نس چھُنہٕ نبی رحمت صلی اللہ علیہ وسلم۔ کوٗنس اندر گُزٲر پوٗرٕ راتھ، شۄنٛگۍ وۄنۍ نہٕ یِم کِہیٖنۍ۔ صُبحٲے چھِ یِوان در دربارِ اقدس نبی رحمت صلی اللہ علیہ وسلم، فرموس، "اسہِ گوٚو زبردست مُشکِل، أسۍ چھِنہٕ راتس شۄنٛگمٕتۍ تہِ کِہیٖنۍ۔ وۄنۍ کٔرۍتو تُہۍ یہِ سٲنۍ گُزٲرِش، اسہِ چھِ یہِ التجا، یہِ کٔرۍتو قبوٗل، تُہۍ نیٖتو ہیٚرمِسٕے پوہرس اندر تشریف۔" فرموس، "نہ، اتھ اندر چھِ واریاہ مصلحت، تُہۍ مٲنِو میونُے، تُہۍ روٗزِو ہیٚرمِس کمرس اندر آرام سان۔" یِمو مون نہٕ کِہیٖنۍ۔ امہِ پتہٕ تہِ پیوٚو یِمن دوٚیمہِ دۄہن تہِ روزُن أتھۍ کمرس اندر۔ یا کینٛہہ رِوایتن اندر آو، وۄنۍ کینٛہہ دۄہ گُزٲرۍ یِمو، مگر أتھۍ حالتس اندر، یِم چھِ کوٗنس اندر روزان۔ اکھ دۄہ حظ چھُ گژھان، یِمن چھُ اتہِ آبُک سُہ کین چھُ آسان، یا امہِ ساتہٕ کیٛاہ آسہِ آسان آبہٕ خٲطرٕ، یِمن بوٚڑ اکھ بانہٕ اوس آسان، اتھ منٛز اوس آب، یہِ پیوٚو پتھر، اتھ لوٚگ دکہٕ تہٕ یہِ پیوٚو پتھر۔ یِمن گوٚو زبردست مُشکِل یہِ، کیازِ اتہِ اوس نہٕ سُہ سٲنۍ پٲٹھۍ سلیب آسہِ ہا ترٲوِتھ، یِمن اوس آسان بنوومُت تمہِ آیہِ مکان، اتھ وسہِ ہا آب سیوٚدُے وۄنۍ بۄن۔ مگر صحابیس اوس یوٗت زبردست احترام نبی رحمت صلی اللہ علیہ وسلم، أمۍ أنۍ لیف پنٕنۍ اور امہِ پتہٕ تُجِن ترٲوٕن اتھ پٮ۪ٹھ، تاکہِ یہِ چیٖرِ یہِ سورُے آب پانس نِش، یہِ گژھِ نہٕ آبُک اکھ قطرٕ تہِ بۄن پیوٚن۔ وۄنۍ چھِ سردی امہِ ساتہٕ، مدیٖنس اندر چھِ اکثر تہِ سردی آسان۔ وۄنۍ ییٚمہِ ساتہٕ نہٕ سردی ہُنٛد موسمٕے آسہِ، تمہِ ساتہٕ چھِ زیادَے پہم آسان۔ سردی ہٕنٛز راتھ چھِ، یِم چھِ سردی ہٕنٛز رٲژ اندر تہِ روزان یِتھے کٔنۍ لیفہِ ورٲے، تھر تھر برداشت کران، مگر یہِ کوٚرُکھ نہٕ برداشت کہِ اکھ آبُک قطرٕ تہِ کیٛاہ گژھِ ہا وسُن بۄن نبی رحمت صلی اللہ علیہ وسلم۔ یہِ ٲس قدر۔ امہِ پتہٕ چھُ فرماوان، دوٚیمہِ دۄہن گوٚو یہِ صحابی عرض گوٚو کرنہِ، وۄنۍ حظ ہٮ۪کو نہٕ امہِ پتہٕ برداشت کٔرِتھ کینٛہہ۔ اسہِ حظ گوٚو یِتھ کٔنۍ مسلہٕ راتھ، اسہِ چھِ یِتھ کٔنٮ۪تھ پیش یِوان اکثر مسٲیِل، أسۍ ہٮ۪کو نہٕ روٗزِتھ اتھ منٛز۔ فرموس، ٹھیٖک چھُ، تُہۍ کھٔژِو وۄنۍ بٔنمِس پورس منٛز، بہٕ روزٕ وۄنۍ تیٚلہِ ہیٚرمِس پورس اندر۔ اطمینان آسہِ گوٚمُت یِمن دِلہِ مُبارکس۔ فرماوان، امہِ پتہٕ چھُ نبی رحمت صلی اللہ علیہ وسلمس یُس غذا اوس یِوان پیش کرنہٕ، محبت وٕچھِو تُہۍ کیٛاہ ٲس صحابہ کرام۔ یہِ چھِ اتباع تہٕ محبتٕچ مثال۔ فرمان، یُس کھٮ۪ن ٲسۍ یِم سوزان نبی رحمت صلی اللہ علیہ وسلمس، تتھ کھٮ۪نس ٲسۍ اورٕ ٲسۍ واپس سوزان کینٛہہ، تمہِ منٛز ہُریومُت اوس آسان کینٛہہ۔ یہِ صحابی اوس ژھانڈان کتنسن چھُ اونٛگجہِ مُبارکن ہٕنٛدۍ نِشان، پتہٕ اوس تٔتھی تُلان لُقمہٕ اور امہِ پتہٕ اوس کھٮ۪وان۔ یہِ اوس أمِس گژھان دِلس تسکیٖن کہِ نسا نبی رحمت صلی اللہ علیہ وسلمو ییٚتنس کھٮ۪مُت چھُ، تٔتھی کھٮ۪مہٕ ہا بہٕ تہِ۔ اَکہِ ساتہٕ سوٗزُکھ کھٮ۪ن، مگر یہِ سوٗز سورُے واپس نبی رحمت صلی اللہ علیہ وسلم۔ یِم چھِ ژھانڈان اونٛگجہِ مُبارکن ہٕنٛدۍ نِشان، مگر اَتھ پٮ۪ٹھ چھِنہٕ کِہیٖنۍ۔ أمِس گوٚو زبردست مُشکِل، دوٚپُن، ہے، خبر غلطی ما گٔے کینٛہہ، رَننَس اندر مُشکِلات ما گٔے کینٛہہ۔ یہِ گوٚو، اَمہِ پتہٕ کوٚرُن عرض، تۄہہِ حض اوسوٕ سوٗزمُت سورُے آز واپسٕے۔ یہِ چھا حرام یُس تۄہہِ اَتھ اندر کھٮ۪ن اوس؟ فرموس، اَتھ اندر اوس رُہن۔ یہِ چھُنہٕ پسند نبی رحمت صلی اللہ علیہ وسلمس، کیازِ فرشتہٕ چھِ یِوان مےٚ نِش، اَتھ چھُ تھوڑا مُشک پہمتھ آسان، اَمہِ کہِ مُشکہٕ سۭتۍ چھُ تِمن تکلیف گژھان۔ توے کوٚرُکھ منع، مسجد منٛز تہِ ٲسۍزیو نہٕ یِوان، گنڈٕ آسہِ کھیوٚمُت نیوٗلٕے یا رُہن آسہِ کھیوٚمُت یا یِتھی یِتھی چیٖز، یِمن تھوڑا اِنٹٮ۪نس مُشک آسہِ، بدبوٗ آسہِ تھوڑا، تتھ سُہ گژھِ نہٕ یُن، سُہ کھٮ۪تھ گژھِ نہٕ مسجد شریفس اندر یُن کینٛہہ۔ امہِ سۭتۍ چھُ تکلیف لُکن تہِ گژھان، بیٚیہِ فرشتن تہِ گژھان، خاص کر جمعہ دۄہ، ییٚمہِ دۄہ واریاہ لُکھ چھِ آسان۔ فرماوان، امہِ پتہٕ چھنہٕ وۄنۍ کتھٕے، یُس انسان وۄنۍ سگریٹ چٮ۪تھ آسہِ مسجد منٛز یِوان، تٔمۍ سٕنٛز چھنہٕ کتھٕے۔ پتہٕ دَپہِ بہٕ کرٕ وۄنۍ کُلی تہٕ وۄنۍ یہِ مسجد منٛز، یہِ چھِ بے ادبی مسجد منٛز۔ یہِ فرمووُکھ یُس حلال چیٖز چھُ، تتھ متعلق فرموو، یہِ کھٮ۪تھ ٲسۍزیو نہٕ یِوان، حرام چیٖزٕچ چھنہٕ کتھٕے۔ فرماوان امہِ پتہٕ فرمووُس، ہے، بہٕ چھُس نہٕ یہِ ہٮ۪کان کھٮ۪تھ کینٛہہ، البتہ تۄہہِ خٲطرٕ چھُ یہِ جٲیز، تۄہہِ خٲطرٕ چھُ یہِ حلال، تُہۍ کھیٚیِو۔ مگر محبت کیٛاہ اوس صحابس ہیوٗ؟ فرمووُس، امہِ پتہٕ کھٮ۪مہٕ نہٕ بہٕ تہِ یہِ تیٚلہِ کِہیٖنۍ أزکہِ پٮ۪ٹھ، محبت سان۔ لہذا تُہۍ وٕچھِو کوٗت زیادٕ محبت اوس صحابہ کرامن رضوان اللہ تعالیٰ علیہم اجمعین۔ یِم صحابی ٲسۍ ابو ایوب انصاری رضی اللہ تعالیٰ عنہ، یِمن اوس اصلی ناو خالد بن زید رضی اللہ تعالیٰ عنہ، مگر اَسہِ چھُنہٕ آسان ناو تہِ پتہ، بدقسمتی چھِ ییٖژ۔ یُس رسول اللہ صلی اللہ علیہ وسلمن میزبان بنیو، گۄڈنِک تشریف آوری ییٚتہِ تھٲو نبی رحمت صلی اللہ علیہ وسلم، 7 رٮ۪تن روٗدۍ یِہنٛدِس گرس اندر۔ اَسہِ چھَنہٕ یِہُنٛد اصلی ناو تہِ آسان پتہ۔ بہرحال، یِمن اوس ناو خالد ابن زید رضی اللہ تعالیٰ عنہ اور یِمن ٲسۍ کنیت ابو ایوب انصاری رضی اللہ تعالیٰ عنہ۔ أسۍ ٲسۍ پٔتمِس خطبس اندر بیان کران، موتُک تذکرٕ اوسُس بہٕ کران۔ بہرحال، کیٛاہ کرو موتُک تذکرٕ، ییٚمہِ ساتہٕ انسان وٕنکیٚن کِس دورس اندر یِم واقعات چھُ وٕچھان؟ پتہٕ کِتھ کٔنۍ ہیٚکہِ اکھ انسان یہِ برداشت کٔرِتھ کہِ بہٕ کرٕ اللہ تعالیٰ سٕنٛز نافرمٲنی؟ پٔتمِسٕے ہفتس اندر آسیو تۄہہِ واریاہ واقعات وٕچھمٕتۍ۔ اکھ واقعہ گوٚو ملرِس اندر، تتھ اندر ٲسۍ تِم ترٛےٚ پِتٕر بٲے بارٕنۍ۔ امہِ پتہٕ گوٚو تِمن ایکسیڈنٹ، مگر تِم ٲسۍ اَسہِ دوٗرِکۍ رشتہٕ دار تہِ۔ بہرحال، تِمن گوٚو ایکسیڈنٹ اور امہِ پتہٕ گُزرے تِم۔ موت چھُ کُنہِ تہِ حالتس اندر یِوان۔ جمعہ اوس تمہِ دۄہ، نمازِ پتہٕ چھِ تِم مران، مگر تِمن ہُنٛد والد صٲب یُس زن اوس، سُہ اوس پتہٕ تمہِ پتہٕ اکھ انٹرویو اکھ دِوان۔ تتھ اندر اوس سُہ دپان، ہے، مےٚ ہسا ونے یِمن نماز پٔرِتھ نیٖرِو گرِ۔ مگر یِمو دوٚپ، دوٚپُکھ، ہے، وَلہٕ اَسہِ لٔگی کمٕے ٹایم، پتہٕ پرو اورٕ یِوُن نماز۔ مگر یوٗت مۄہلت تہِ دِژ نہٕ رب العالمیٖنن کہِ اورٕ یِتھ پرہن واپس نماز پتہٕ۔ یہِ چھُ موت۔ انسانس خٲطرٕ چھِ اللہ تعالیٰ بے شمار آیات، بے شمار علامتہٕ، بے شمار نشٲنی ہاوان، تاکہِ اکھ انسان ترٛاوِ اللہ تعالیٰ سٕنٛز نافرمٲنی۔ امہِ پتہٕ چھُ دوٚیِم واقعہ گژھان اوترے، یُس زن کشتوارس اندر 4 بجہِ چھِ تِمن ترٛٹھ پٮ۪وان، اور امہِ پتہٕ چھِ 20 نفر تِمو منٛز وُنہِ غٲبٕے، تِم چھِنہٕ وُنہِ تہِ اتھِ یِوان کینٛہہ۔ کینٛہہ نفر چھِ تِمو منٛز، تِمن گٔے وفات تہِ، کینٛہہ ٲسۍ زخمی تہِ تتھ اندر۔ یہِ چھُ اللہ تعالیٰ سُنٛد عذاب، قہر۔ تِتھے کٔنٮ۪تھ وٕچھِو تُہۍ بیٛاکھ، یۄس زن گاندربلس اندر تہِ درٛاو، تمہِ پتہٕ وٕچھِو تُہۍ بنڈپوٗرِس اندر تہِ، أتھۍ ہفتس اندر۔ امہِ پتہٕ کیٛاہ بھروسہٕ چھُ أکِس انسانس کہِ أسۍ روزو امہِ نِش محفوٗظ؟ أکِس انسانس نِش کۄس گارنٹی چھےٚ کہِ اکھ انسان روزِ اللہ تعالیٰ سٕنٛدِ عذابہٕ نِش محفوٗظ؟ ییٚلہِ نہٕ انسانس ییٖژاہ علامتہٕ وٕچھنہٕ پتہٕ تہِ یی ہوش، تیٚلہِ چھُ انسانس امہِ پتہٕ کانٛہہ تہِ نصیحت کٔرۍتو تٔمِس تُہۍ، تٔمِس ؤنۍتو تُہۍ قرآن و سنت، تٔمِس ؤنۍتو تُہۍ کانٛہہ تہِ چیٖز، تٔمِس کرِ نہٕ سُہ تیٚلہِ اثر کِہیٖنۍ۔ کیازِ کہِ یِم چھِ تِم واقعات یِمو سۭتۍ أکِس انسانس پٔزۍ پٲٹھۍ اثر گژھِ دِلس گژھِ۔ اللہ تعالیٰ سُنٛد عذاب، اللہ تعالیٰ سٕنٛز پکڑ کیٛاہ چھِ آسان۔ مشہوٗر فیشن ڈیزاینر ٲسۍ۔ أمۍ سُنٛد واقعہ کرٕ بہٕ تۄہہِ بیان ییٚتہِ نَس۔ یہِ ٲس واریاہ أمیٖر، واریاہ پونٛسہٕ ٲسۍ أمِس۔ أمِس ٲسۍ وَنان کرسٹا روڈریگس۔ یُس زَن یہِ فیشن ڈیزاینر ٲس، یہِ ٲس لُکن خٲطرٕ بناوان یِم فیشنٕکۍ یِم پَلو وغٲرٕ، باقٕے چیٖز، اَمِکۍ ڈیزایننگ وغٲرٕ ٲس أمِس، واریاہ أمیٖر۔ أمِس گوٚو کینسر حال حالٕے، کینٛہہ ٹایمٕے گوٚو۔ پتہٕ اوس أمۍ آرٹیکل اکھ لیوٚکھمُت مرنہٕ برونٛٹھ۔ آرٹیکل اوسُس بہٕ پران، أمۍ چھِ اتھ اندر کینٛہہ پوینٹ لیکھمٕتۍ، بڑٕ زبردست پوینٹ، یِم لگن تۄہہِ ضوٚرتھ۔ فرماوان، یتھ اندر أمۍ سٕنٛدۍ یِم آرٹیکل آے، اتھ اندر اوس اکھ مشہوٗر عٲلم، أمۍ اوس یہِ کوٹ تہِ کوٚرمُت۔ تِم فرماوان اتھ آرٹیکلس اندر تہِ، پننِس آرٹیکلس اندر یِہوٚے أمۍ سُنٛد آرٹیکل اوٚنمُت، یِتھے کٔنۍ برابر مِلوٕ اَن۔ بیٚیہِ چھُ أمۍ سُنٛد انٹرویو تہِ یوٗٹیوٗبس پٮ۪ٹھ تہِ۔ اتھ اندر چھِ یہِ ونان کہِ ییٚمہِ ساتہٕ ہسا کینسر گوٚو أمِس، أمِس اوس وۄنۍ ٲخری سٹیج۔ امہِ پتہٕ چھِ یہِ أتھۍ ٲخری سٹیجس اندر یہِ آرٹیکل لیکھان۔ اتھ اندر چھِ یہِ ونان کینٛہہ پوینٹس۔ دپان، مےٚ ہسا ٲس ساروی کھۄتہٕ بہتریٖن کار، ساروی کھۄتہٕ بیسٹ برینڈ یُس زن کارِ ہُنٛد آسان چھُ، ساروی کھۄتہٕ درٛٔج کار، سۄ ٲس مےٚ نیرنہٕ خٲطرٕ، اورٕ یورٕ گژھنہٕ خٲطرٕ۔ آز ہسا چھِ حالت یہِ کہِ آز چھےٚ مےٚ ویٖل چیئر پٮ۪ٹھ پٮ۪وان اورٕ یورٕ گژھُن۔ یعنی امہِ سۭتۍ ترِ تۄہہِ سمجھ کہِ یہِ دُنیا یُس زن چھُ، یہِ چھُ متاع الغرور، دھوکُک سامان۔ امہِ ورٲے چھُنہٕ یہِ کِہیٖنۍ۔ یہِ چھُ سورُے اِنسانس ییٚتھۍ دُنیاہس اندر ترٛاوُن، کوٗتاہ تہِ مشہوٗر ٲسِن، کوٗتاہ تہِ أمیٖر ٲسِن۔ دوٚیِم پوینٹ ونان، بہٕ ہسا ٲسٕس مستس لاگان نٔے نٔے چیٖز، نٔے نٔے سٹایل، الگ الگ زیورات، مگر تِم زیورات چھِ گرے، مگر مس چھُنہٕ آز کُنہِ۔ مسٕے پیوٚو پتھر سورُے۔ یتھ انسان ییٚتہِ ناز چھُ کران، یتھ پٮ۪ٹھ ییٚتہِ انسان چھُ آسان بٔڑۍ بٔڑۍ دعویٰ کران، یِم سٲری چیٖز چھِ انسانس ییٚتی روزان۔ بیٛاکھ پوینٹ ونان یہِ تہِ، دپان، مےٚ ہسا اوس ہوٲیی جہاز پنُن، پرسنل جیٹ، اتھ اندر ٲسٕس بہٕ یوٚت مےٚ خۄش گژھِ ہا، یتھ مُلکس اندر، تتھ اندر ٲسٕس یِوان نٔژِتھ۔ مگر آز چھِ حالت یہِ، اگر بیت الخلا تہِ چھُ پٮ۪وان گژھُن، زٕ نفر گژھن آسٕنۍ تھپھ کٔرِتھ، ادٕ ہٮ۪کہٕ پٔکِتھ۔ یعنی یِم چھِ یہِ پوینٹ دِوان کہِ یہِ سورُے یُس زن ییٚتی، سُہ ہسا روٗد ییٚتی سورُے، کانٛہہ چیٖز لوٚگ نہٕ بکار۔ امہِ پتہٕ دپان، مےٚ ہسا اوس بینک بیلنس تیوٗت، اندازے ہیٚکِو نہٕ تُہۍ لگٲیِتھ، مگر یُس یہِ تکلیٖف موتُک وٕنکیٚنس چھُ، اتھ نِش چھُنہٕ ہٮ۪کان یہِ راحت دِتھ۔ گرس اندر ٲسۍ تیٖتۍ پکوان آسان، کھٮ۪ن چٮ۪نٕکۍ سامان، ییٚمہِ ساتہٕ ڈایننگ ٹیبلس پٮ۪ٹھ بیٚہوان ٲسۍ، اتہِ ٲسۍ آسان مُختٔلِف الگ الگ ذایقہٕ، مُختٔلِف پکوان ٲسۍ آسان۔ مگر آز چھِ پٮ۪وان زٕ ٹیبلِٹ کھیٚنۍ دۄہس منٛز، بیٚیہِ چھِ پٮ۪وان لگٕنۍ لگٕنۍ یہِ سوٗپ ووٗپ چھُ آسان ہاسپِٹلس منٛز، سُے کھیوٚن۔ امہِ پتہٕ دپان، پلو ٲسۍ تیٖتۍ، وارڈروب ٲسۍ بٔرِتھ یِمو پلو سۭتۍ، اور ڈیزاین تہِ تیٖتیٛاہ، تِہُنٛد چھُنہٕ شُمارٕے۔ مگر آز چھُ ہاسپِٹلُک یہِ معموٗلی ڈریس لٲگِتھ پٮ۪وان پکُن۔ یعنی یہِ چھُ، امہِ سۭتۍ گژھِ تۄہہِ یہِ احساس کہِ یِم مشہوٗر تہِ چھِ دُنیاہَس اندر آسان، تِہنٛز حالت تہِ کیٛاہ چھِ گژھان مرنہٕ وِزِ۔ پتہٕ تہِ چھِ تِم مجبوٗر گژھان یی وننہٕ خٲطرٕ کہِ یہِ اسلامن ووٚنمُت چھُ۔ کیٛازِ اسلامن ووٚن گۄڈٕنیتھٕے کہِ یۄس ہسا یہِ حیات دُنیا چھِ، یُس یہِ دُنیٲیی زندگی چھِ، یہِ چھِ صرف متاع الغرور، یہِ ہسا چھِ صرف دھوکُک سامان، بس، باقٕے چھُنہٕ کِہیٖنۍ۔ گوٚو، یِمو پوینٹو سۭتۍ تہِ چھُ ثٲبت گژھان أکِس اِنسانَس کہِ کۭژ لۄکٕٹ زندگی چھِ دُنیہٕچ، کیٛاہ دھوکُک سامان چھُ۔ اکھ صحابی آو نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس دربارِ اقدسس اندر، عرض لوٚگ کرنہِ، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ ؤنۍتو قیامت کر یی؟ فرمووُس، پرزا مےٚ وَن، ژےٚ کۭژاہ تیٲری چھے قیامتٕچ کٔرمٕژ؟ ژٕ چھُکھ وَنان قیامت کر یی؟ یِہوٚے سوال کرہاو أسۍ پانس کہِ کیٛاہ اَسہِ چھا موتٕچ تیٲری کٔرمٕژ، یُس ہر کٲنٛسہِ اِنسانس مُقدرس اندر چھُ گۄڈَے؟ نہ گژھِ اَتھ اکھ سیکنڈ ہیوٚر، نہ گژھِ اکھ سیکنڈ بۄن۔ أکِس اِنسانس ییٚلہِ ایگزام تہِ چھُنہٕ آسان، JKSSB یُک یا PSC یُک ایگزام یا انٹرویو چھُ آسان، پتہٕ وٕچھِو تُہۍ یہِ کۭژاہ محنت کٔرِتھ چھُ گژھان اَتھ ایگزامس منٛز۔ مےٚ گژھِ نہٕ رُسوٲیی گژھٕنۍ، مےٚ گژھِ یہِ جاب مِلُن، باقٕے چیٖز۔ مگر یُس ایگزام أمِس اصلی ایگزام چھُ، یتھ اندر اللہ تعالیٰ ہس برونٛہہ کنہِ أمِس ایگزام دیُن چھُ، تتھ ایگزامس خٲطرٕ چھُنہٕ یہِ مگر تیار۔ یتھ دُنیاہس اندر یُس انسان ڈرگز کران آسہِ، سُہ کتھ شکلہِ منٛز گژھِ رب العالمینس برونٛہہ کنہِ پکان؟ کُس بُتھ ہایہِ سُہ پگاہ نبی رحمت صلی اللہ علیہ وسلمس محشر کِس میدانس اندر؟ پتہٕ ونہِ سُہ رسول اللہ صلی اللہ علیہ وسلمس، مےٚ کٔرۍ تو وۄنۍ سفٲرِش، کمہِ بٕتھِ ونہِ؟ یُس انسان شراب آسہِ دُنیاہس اندر چٮ۪وان، کُس بُتھ ہایہِ پتہٕ؟ یُس انسان دُنیاہس اندر آسہِ بے شرمی تہٕ بے حیٲیی منٛز آسان، کُس بُتھ ہایہِ پگاہ اللہ تعالیٰ ہس؟ یُس انسان یتھ دُنیاہس اندر آسہِ گیمن سۭتۍ، یُس انسان یتھ دُنیاہس اندر آسہِ تِمن چیٖزن سۭتۍ یِم حرام کٔرۍ رب العالمین۔ ییٚتہِ چھِ واریاہ آسان تِم تہِ لُکھ یُس زن کورٮ۪ن آسان چھیڑان۔ ییٚتہِ چھِ تِم تہِ واقعات گژھان یِم زنا بالجبر چھِ کران۔ ییٚتہِ چھِ تِم تہِ واقعات گژھان یِمن منٛز الگ الگ قٕسمٕکۍ جرائم چھِ یِوان برونٛہہ کُن۔ یُس انسان یِمن جُرمن اندر آسہِ، پتہٕ آسہِ شۄنٛگِتھ، پتہٕ یِیَس اللہ تعالیٰ سُنٛد عذاب، پتہٕ مرِ، توبُک تہِ دِیَس نہٕ اللہ تعالیٰ توفیق۔ أمِس انسانس خٲطرٕ کیٛاہ آسہِ پگاہ انجام؟ یہِ کُس بُتھ ہایہِ پگاہ رب العالمینس؟ یُس انسان وٕنکیٚنس چھُ ونان گورنمنٹ تہِ کہِ یِم ہسا پبلک پلیسز چھِ آسان، یِمن پٮ۪ٹھ نسا ٲسۍزیو نہٕ سگریٹ چٮ۪وان، مگر مسلمان چھُ سُہ یُس وٕنکیٚنس سڑکن پٮ۪ٹھ تہِ چھُ سگریٹ چٮ۪وان، پارکن اندر تہِ، بسن اندر تہِ، گرس اندر تہِ۔ اتھ گرس اندر چھُ أمِس نیٚچوٗ تہِ آسان، کوٗر تہِ آسان، یِم تہِ چھِ پگاہ ہیٚچھان سگریٹ چیوٚن۔ یِم تہِ چھِ پگاہ ہیٚچھان ڈرگس کرٕنۍ اَمے سۭتۍ۔ یِم تہِ چھِ پگاہ ہیٚچھان شراب چیٚنۍ اَمے سۭتۍ۔ تربیت ییٚلہِ نہٕ، یُس انسان پانہٕ گۄنہن اندر آسہِ، سُہ کیٛاہ دعوت دِیہِ بیٚکِس، ییٚمِس انسانس سگریٹ اتھس کیٚتھ آسہِ، پتہٕ آسہِ نیٚچوِس ونان، "سگریٹ ٲسۍزِ نہٕ چٮ۪وان۔" أمِس انسانس کرِ أزیُک، خاص کر یُس وٕنکیٚنس ماڈرن ٹایپُک، پوسٹ ماڈرنزمُک یُس لڑکہٕ آسہِ یا یُس شُر آسہِ، سُہ أمِس دپہِ، دپٮ۪س، "ہے، ژٕ چھُکھ پانہٕ سگریٹ چٮ۪وان، مےٚ چھُکھ کران منع۔" یوٚتام نہٕ انسان پننِس پانس اندر گۄڈٕ تبدیلی انہِ، توٚتام ہیٚکہِ نہٕ انسان یہِ کٔرِتھ۔ اور بیٚیہِ وٕچھوکھ واریاہ تِم تہِ یِم اسلامُک دعویٰ تہِ چھِ آسان کران، یِم چھِ آسان دپان، ہُمِس رُکاوان بُرٕ کامیو نِش، ییٚمِس رُکاوان، اصل کٲم چھےٚ، مگر تتھ سۭتۍ سۭتۍ چھُ پنُن تہِ گۄڈٕنیتھ سونٛچُن کہِ بہٕ ما چھُس تِمن کامٮ۪ن اندر، یِم کامہِ مےٚ پگاہ جہنمس نِنۍ یا یِم کامہِ مےٚ پگاہ اللہ تعالیٰ سٕنٛدِ عذابس اندر ملوث کرن۔ أکِس انسانس پزِ یِمن چیٖزن پٮ۪ٹھ سونٛچُن۔ نتہٕ چھِ آسان بے شمار واقعات تِم، یِم تُہۍ وٕچھِو نبی رحمت صلی اللہ علیہ وسلم سٕنٛدِس دورِ مبارکس اندر تہِ ٲسۍ جرائم گژھان۔ مگر صحابہ کرامو تہِ ٲسۍ بڑٕ جُرم کٔرمٕتۍ، مگر ییٚمہِ ساتہٕ شراب ٲسۍ عام، تمہِ ساتہٕ ییٚلہِ شراب حرام گوٚو، مدیٖنہٕ چٮ۪ن گلین اندر ٲسۍ زن آسہٕ کۄلہٕ پکان، تِتھ کٔنۍ ژھٕنُکھ دٲرِتھ۔ امہِ پتہٕ ٲس تہِ نہٕ لوگمُت کٲنٛسہِ صحابی۔ مگر سٲنۍ حالت کیٛاہ چھِ؟ أسۍ چھِنہٕ مسجدن منٛز وٕنہِ سُدھران۔ یعنی مسجدن ہُنٛد یُس ڈسپلن آسان چھُ، أسۍ چھِنہٕ وٕنہِ سُہ ٹھیٖک کرنہٕ خٲطرٕ تیار۔ کوٗتاہ ٹایم آسہِ گوٚمُت خطیٖبن ونان، مسجد منٛز ٲسِو جمعہ دۄہ سُلہِ یِوان بانگہِ برونٛٹھ۔ مگر تُہۍ وٕچھِو پانے کہِ اثرات کۭتیاہ چھِ۔ یہِ چھُ واضح گژھان کہِ ابو ایوب انصاری رضی اللہ تعالیٰ عنہ چھُنہٕ برداشت کران ہیٚرمِس پورس منٛز بِہُن۔ أسۍ چھِ قرآن و سنتس لتہٕ بوٚنٛڈ کران عملی طور۔ بیٚیہِ ییٚمہِ ساتہٕ پتہٕ کانٛہہ قرآنس سۭتۍ یا حدیثن سۭتۍ معموٗلی کانٛہہ گُستٲخی کرِ، پتہٕ چھِ آسان أسی برونٛٹھ برونٛٹھ تمہِ ساتہٕ نعرٕ دِوان۔ مگر پانہٕ چھِ أسۍ آسان تِمنٕے لتہٕ بوٚنٛڈ کران عملو سۭتۍ۔ امہِ پتہٕ وٕچھِو کۭتیاہ لٹہِ آسہِ آمُت وننہٕ مسجدن اندر کہِ اتھ منٛز ٲسِو سا برابر گۄڈنِکۍ صف مکمل کران، پتہٕ ٲسِو پٔتمٮ۪ن صفن بیٚہوان۔ مگر تمہِ پتہٕ تہِ وٕچھِو تُہۍ اثرات کۭتیاہ چھِ۔ کۭتیاہ شخص چھِ وٕنہِ تہِ تِم آسان یِمن ییٚتنس خۄش گژھِ تٔتی بیٚہوان۔ یہِ چھُ اتنس چھُ ننان أکِس انسانس اسلامُک محبت کوٗتاہ چھُ انسانس۔ یہِ چھُنہٕ صرف دعویٰ کرُن کہِ بہٕ ہسا چھُس مسلمان۔ مسلمان گرس اندر پٲدٕ گژھُن یُتُے چھُنہٕ کٲفی۔ بہٕ ہسا چھُس وۄنۍ اہل حدیث، بس بہٕ ہسا گوٚوُس جنتس اندر گۄڈٕ۔ کیٛاہ اہل حدیثس خٲطرٕ چھِنا سُنت؟ تِمن خٲطرٕ چھُنا احادیث مبارکہ؟ تِمن خٲطرٕ چھُنا مسجد ہُنٛد ڈسپلن؟ تِمن خٲطرٕ چھُنا نیٚبرِم ڈسپلن؟ کر یی أکِس انسانس عقل یِمن چیٖزن مُتعلق؟ یہِ چھُ أکِس انسانس سونٛچُن کہِ بہٕ ما چھُس عملی طور دِوان نبی رحمت صلی اللہ علیہ وسلم سٕنٛز نافرمٲنی کٔرِتھ، ییٚمیُک تِمو حُکُم کوٚر۔ خاص کر مسجد چھےٚ ڈسپلنُک گرٕ۔ اتہِ نسا چھُ انسان ہیٚچھان کہِ مےٚ کِتھ کٔنۍ چھُ پکُن معاشرس اندر۔ وۄنۍ ییٚمہِ ساتہٕ انسان أتھۍ اندر کرِ اِنڈِسپلن، أتھۍ اندر تہِ کرِ بُرٲیی، تیٚلہِ کیٛاہ ہٮ۪کو أسۍ پتہٕ ؤنِتھ باقین لوٗکن؟ تیٚلہِ کُس واز ہٮ۪کو باقین لوٗکن ؤنِتھ؟ بہرحال، بہٕ اوسُس تۄہہِ پٔتمِس خطبس اندر ونان، یِم ٲسۍ کینٛہہ واقعات تِم، یِم پٔتمِسٕے ہفتس اندر پیش آے۔ امہِ مزید تہِ وٕچھِو تُہۍ پٔتمِسٕے ہفتس اندر بیٛاکھ تہِ سُہ شخص اکھ، پتہٕ کیٛاہ اوس سُہ، کیٛاہ نہٕ اوس سُہ، میٖران علی پٹھان، پتہٕ آو سُہ تہِ مارنہٕ۔ پتہٕ کیٛاہ اوس تٔمِس مسلہٕ، کیٛاہ اوس نہٕ تٔمِس مسلہٕ، تَتھ کُن چھُنہٕ مےٚ وٕچھُن۔ مےٚ چھُ وَنُن کہِ تُہۍ وٕچھِو، باڈی بِلڈر اوس، یوٗتاہ صحت، یوٗتاہ رُتبہٕ، یوٗتاہ زبردست گُنڈٕ تہِ اوس سُہ۔ مگر تَمہِ پتہٕ تہِ کیٛاہ چلیو؟ ییٚمہِ ساتہٕ موت یِوان چھُ، اَمہِ پتہٕ چھُنہٕ اِنسانَس نہ رُتبے لگان کُنہِ، نہ شہرت، نہ دولت، نہ چھُ لگان باڈی بِلڈِنٛگٕے کُنہِ۔ یہِ چھُ سورُے پتہٕ گژھان کیٚمیو گٔژھۍ۔ اَتھ چھُنہٕ کانٛہہ اثر۔ لہذا أکِس اِنسانَس چھُ وُنہِ تہِ اللہ تعالیٰ موقعہٕ دِوان کہِ أسۍ کرو توبہٕ وُنہِ تہِ، اگر أسۍ جرائمن اندر چھِ، لۄکٹٮ۪ن گۄنہن اندر تہِ، کیٛازِ لۄکُٹ گۄناہ چھُ بنان بٔڑِس گۄنہُک سبب۔ صحابہ کرامن اگر لۄکُٹ گۄناہ سرزد اوس گژھان، زن اوس پہاڑ آسان سرِ مبارکن پٮ۪ٹھ، سُہ بوج اوس آسان۔ اور اَسہِ کیٛاہ چھُ باسان؟ اَسہِ چھِ زن مٔچھ آسان بِہِتھ، أسۍ چھِ تُلان تہٕ یِتھ کٔنۍ دِوان تٔمِس۔ یہِ چھِ سٲنۍ حالت وٕنکٮ۪ن کِس معاشرس اندر۔ یہِ چھُس بہٕ معاشرٕچ عکٲسی کران کہِ تُہۍ وٕچھِو، اگرے أسۍ موت وٕنکٮ۪ن کِس حالتس، اگر أکِس اِنسانس موت یی، سُہ کتھ حالتس منٛز مرِ؟ کیٛاہ اِنسان چھا تیار واقعی موتہٕ خٲطرٕ کِنہٕ نہ؟ اِنسانس پزِ پانس سام ہیوٚن۔ کۭتیاہ آسن تِم یِمو نہٕ فجر نٮ۪ماز تہِ آسہِ پٔرمٕژ کِہیٖنۍ، تہجدٕچ چھنہٕ کتھٕے۔ کۭتیاہ آسن اَسہِ منٛز تِم تہِ یِمو نہٕ صُبحٲے قرآنٕچ تلاوت تہِ آسہِ کٔرمٕژ کِہیٖنۍ۔ أسۍ ہٮ۪مو پننِس پانس سام، أسۍ وٕچھو، أسۍ چھا واقعی وٕنکٮ۪نس یہِ وننہٕ خٲطرٕ تیار کہِ اگر اَسہِ موت یی تہِ، اَسہِ نسا چھُنہٕ خوف کینٛہہ۔ أکِس حدیث مبارکس اندر چھُ آمُت، اگر أکِس بندس اللہ تعالیٰ سۭتۍ ملاقات کرنُک شوق چھُ آسان، شوق مطلب گوٚو تٔمِس چھُ آسان تمنا، یعنی ییٚمہِ ساتہٕ مےٚ لیکھِتھ موت چھُ، بہٕ ہسا چھُس اتھ خٲطرٕ تیار۔ مفہوم چھُ یی، اللہ تعالیٰ تہِ چھُ محبت کران أمِس سۭتۍ مِلنُک، أمِس سۭتۍ ملاقات کرنُک۔ اور یُس انسان بُرٕ چھُ زانان، ییٚمِس انسانس نفرت چھِ موتٕچ آسان، تٔمِس انسانس سۭتۍ چھُ اللہ تعالیٰ تہِ مِلنٕچ، ملاقات کرنٕچ توقع تراوان۔ اللہ تعالیٰ تہِ چھُ کھران أمِس سۭتۍ مِلُن۔ صحابین أکۍ کوٚر عرض، مگر موتُک تمنا حض کرُن چھُ حرام یا رسول اللہ صلی اللہ علیہ وسلم۔ فرموس، موتُک تمنا نہٕ کینٛہہ، اتہِ نس چھُ صرف نیک کامہِ کٔرِتھ موتہٕ خٲطرٕ تیار روزُن۔ مفہوم چھُ حدیثُک یی، یعنی ییٚمِس انسانس پتہ چھُ مےٚ چھِ نیک کامہِ کرِمژ، اگر بہٕ رۄبس برونٛہہ کنہِ گژھٕ تہِ پگاہ، مےٚ چھُ پوٗرٕ اُمید، أمۍ چھِ پریپریشن کٔرمٕژ برابر، أمِس چھِ پتہ مےٚ چھِ نٮ۪ماز تہِ پرِمژ، کٲنٛسہِ ہُنٛد حق چھُم نہٕ کھیوٚمُت، لۄکچہِ بُرٕ کامہِ تہِ چھَم نہٕ کرِمژ، اگر کٔرمٕژ تہِ چھَم، کانٛہہ گۄناہ چھُم گوٚمُت، تَتھ چھَم مغفرت تہِ مٔنٛجمٕژ۔ أمِس چھِ پتہ رۄب سٕنٛدِس دربارس اندر اگر بہٕ گژھٕ، مےٚ آسن نعمتہٕ، مےٚ آسہِ جنت۔ أمۍ سٕے سۭتۍ چھُ اللہ تعالیٰ محبت کران مِلنُک۔ کیٛاہ انسان چھا واقعی تیار اتھ خٲطرٕ؟ کیٛاہ انسانس چھا ییٖژاہ پریپریشن کہِ سُہ کرِ تمنا کہِ بہٕ گژھٕ اللہ تعالیٰ سۭتۍ مِلُن؟ گوٚو انسانس ییٚمہِ ساتہٕ پنُن پان نظرِ تل چھُ گژھان، أمِس چھُنہٕ باسان کہِ بہٕ چھُس اتھ خٲطرٕ وُنہِ تیار۔ بہٕ اوسُس تۄہہِ پٔتمہِ لٹہِ تہِ یی ونان کہِ ییٚمہِ ساتہٕ انسانس موتُک وقت چھُ واتان، امہِ پتہٕ چھُ انسانس تران سمجھ مےٚ کیٛاہ پزِ ہا کرُن۔ اگر یہِ بُرٕ روح چھُ آسان، پٔتمہِ لٹہِ تہِ ووٚن مےٚ تۄہہِ، أمۍ سُنٛد روح چھُ یِوان نِنہٕ، امہِ پتہٕ چھُ آسمان پٮ۪ٹھ یِوان دٲرِتھ ژھٕننہٕ، سجیٖنس اندر گژھان، جہنمین ہٕنٛدِس قٲد خانس، بُرٕ لُکن ہٕنٛدِس قٲد خانس اندر۔ امہِ پتہٕ چھُ اللہ تعالیٰ أمۍ سٕنٛدِس روحس تہٕ أمۍ سٕنٛدِس جسمس اندر اکھ کنیکشن برابر مقرر تھاوان۔ کینٛہہ حدیثن اندر آمُت، أمۍ سُنٛد روح چھُ یِوان واپس لوٹاونہٕ۔ اور کِتھ کٔنۍ چھُ اللہ تعالیٰ لوٹاوان یہِ روح أمِس جسمس سۭتۍ، سُہ چھُ رب العالمین بہتر زانان۔ اللہ تعالیٰ ہس تہِ چھُنہٕ یہِ مُشکل کینٛہہ۔ امہِ پتہٕ چھُ أمِس گژھان عذاب شروع۔ مگر ییٚمہِ ساتہٕ انسان یہِ عذاب وٕچھان چھُ، انسان وٕچھِو تُہۍ، أمِس چھُ آسان أچھ ہیوٚر کُنُے۔ یہِ چھُ أمِس پوٗرٕ پٲٹھۍ اَتہِ نَسَن اللہ تعالیٰ دِوان ہٲوِتھ، بیٚیہِ چھُنہٕ أمِس اَمہِ ساتہٕ کلمہٕ تہِ پھوران وۄنۍ کِہیٖنۍ۔ یُس انسان دُنیاہَس اندر آسہِ نافرمٲنین اندر روٗدمُت، بُرٲیین اندر روٗدمُت، أمِس انسانس چھُنہٕ پتہٕ کلمہٕ تہِ نصیٖب گژھان کینٛہہ۔ پتہٕ کٔرتن خبر کۭژاہ کوٗشِش، أمِس ٲسۍتن شاندس پٮ۪ٹھ پتہٕ 100 نفر پران لا الہ الا اللہ، کِہیٖنۍ گژھِ نہٕ أمِس۔ أمۍ چھَنہٕ عملٕے کٔرمٕژ سۄ۔ أمِس انسانس خٲطرٕ چھُ اللہ تعالیٰ ہن جہنم تھوٚومُت تیار۔ امہِ پتہٕ ییٚلہِ انسانس وۄنۍ یہِ سورُے گژھان چھُ مقرر، امہِ پتہٕ چھِ أمِس پکناوان، أمِس چھِ قبرِ اندر تراوان۔ مےٚ ووٚن پٔتمہِ لٹہِ تہِ، کینٛہن روایتن اندر چھُ یہِ مِلان، ناصر الدین البانی رحمہ اللہ یِم زن ٲسۍ، تِم ٲسۍ پننٮ۪ن شاگردن مشاہدٕ کرناوان قبرن ہُنٛد۔ یعنی قبر ٲسۍ آسان کھٔنِتھ، پتہٕ ٲسۍ تِمن تتھ اندر شۄنٛگناوان۔ پتہٕ ٲسۍ وٕچھان، کران ٲسۍ ٹراے، یِمن کیٛاہ کیفیتا باسہِ اتہِ، کیُتھ چھُ محسوٗس گژھان، تاکہِ یہِ یی دیٖنس کُن، اسلامس کُن۔ یِمن پتہٕ تہِ کٔرۍ کینٛہہ ایکسپیرمنٹ امہِ قٕسمٕکۍ۔ بیان فرماوان، أکۍ عٲلمن کوٚر یِہوٚے ایکسپیرمنٹ۔ تٔمۍ أنۍ پنٕنۍ شاگرد، اکھ شاگردا ترٛووُن قبرِ اندر، یَلَے چھِ قبر، بنٛد آیہِ نہٕ کرنہٕ، میٚژ آیہِ نہٕ ترٛاونہٕ پٮ۪ٹھٕ، یَلَے ٲس قبر۔ مگر أمِس اِنسانَس ییٚمہِ ساتہٕ یہِ قبرِ منٛز شوٚنٛگُن، أمِس گوٚو ہارٹ اٹیک، یہِ موٗد أتی۔ مگر کیٛاہ، قبر ٲس وُنہِ یَلَے۔ یَلہٕ ٲسۍتھٕے گوٚو أمۍ سُنٛد یہِ حال۔ وۄنۍ ییٚمہِ ساتہٕ أمِس پٮ۪ٹھٕ مٔرِتھ میٚژ تہِ یی ترٛاونہٕ، أمِس اِنسانَس پَزِ سونٛچُن کہِ اَمہِ ساتہٕ کیٛاہ حال آسہِ۔ بہتریٖن اکھ قول اکھ چھُ دَپان، نہ چھِ قبرِ اندر المٲرۍ آسان، نہ چھِ کفنس اندر آسان چندٕ۔ اکھ اِنسانَے مال و دولت تھایہِ جمع کٔرِتھ دُنیاہَس اندر کَمہِ خٲطرٕ؟ نہ چھُ أمِس چندس اندر، یُس أمِس کفنہٕ یی لاگنہٕ، اتھ چھُنہٕ چندٕ تہِ کِہیٖنۍ، اتھ اندر تھاوَنس مال و دولت، پگاہ لگنے بکار۔ یا یُس أمِس یہِ قبر چھِ، اتھ اندر چھنہٕ کانٛہہ المٲرۍ کینٛہہ، أمِس تھاوان المٲرۍ کھُلٲوِتھ، پتہٕ تھاونس مال، وۄنۍ اَنے فرشتہٕ، تِمن دِزِ نعوذ باللہ رِشوت۔ وۄنۍ یُتھ چیٖز چھُنہٕ اتہِ چلان۔ فرمان، نہ چھُ اتھ اندر چندے تہٕ نہ چھُ اتھ اندر المٲرۍ۔ وۄنۍ انسان یہِ سورُے جمع چھُ کران کمہِ خٲطرٕ؟ پگاہ چھُ انسانس اگر حرام کمٲے آسن کٔرمٕژ، پگاہ چھُس یِہوٚے وبال۔ أمۍ سٕنٛدۍ بچہِ یِم زن آسن، تِم تہِ لگن أتھۍ کُن۔ تربیتٕے چھےٚ۔ وۄنۍ وٕچھِو تُہۍ معاشرس اندر اکھ اہم مثال ونہٕ بہٕ تۄہہِ۔ سۄ گٔے یہِ کہِ ییٚمہِ ساتہٕ لۄکٕٹۍ بچی چھِ آسان اَسہِ، أمِس چھِ أسۍ دِوان تِم ڈرٛٮ۪س أزکِس دورس اندر، پینٹ لاگنہٕ خٲطرٕ، أمِس چھِ أسۍ دِوان تِم فراک، یِمو منٛز سورُے واضح چھُ آسان، چھِ لۄکٕٹ بچی آسان، وُنہِ چھَنہٕ یہِ بالغ آسان کینٛہہ، 6 ؤرِش، 7 ؤرِش لڑکی چھِ یہِ آسان، 8 ؤرِش لڑکی، أمِس چھِ دَپان وُنہِ گرِ، أمِس ہسا دِمو فی الحال یِم لاگنہٕ، پتہٕ ییٚمہِ ساتہٕ وۄنۍ بالغ گژھِ، پتہٕ وٕچھو کیٛاہ کرِ۔ ییٚمِس ژےٚ گۄڈٕنیتھ دِتِکھ یِم پلو لاگنہٕ خٲطرٕ، یہِ گژھِ نہٕ قطعاً تہِ تیار پگاہ، الا ماشاء اللہ، ییٚمِس اللہ تعالیٰ ہدایت دِیہِ، یہِ گژھِ نہٕ پگاہ قطعاً تہِ تیار سُہ لباس لاگنہٕ خٲطرٕ یُس اسلٲمی آسہِ۔ یہِ لاگی نہٕ پگاہ بٔرٕتھ، یہِ کری نہٕ عبایا پگاہ برداشت لاگُن۔ کیازِ أمِس چھِ پتہ، مےٚ ہسا چھِ گرِکیو یِمے پلو دِتمٕتۍ گۄڈٕ پٮ۪ٹھے، یِمے لاگہٕ تِمے۔ لہذا أکِس اِنسانَس پَزِ بچپن پٮ۪ٹھے تربیت کَرٕنۍ۔ یُس اِنسان پننٮ۪ن بچن ریکارڈ لٲگِتھ آسہِ ژھۄپہٕ کرناوان، تٔمۍ سٕنٛدۍ بچہِ بنن پگاہ سِنگرٕے تہٕ گٮ۪وَن وٲلۍ۔ یہِ چھِ سیوٚدُے کتھا۔ یُس اِنسان پننٮ۪ن بچن قرآن بوزناونہٕ سۭتۍ کرنایہِ ژھۄپہٕ، تٔمِس اِنسان سٕنٛدۍ یِم بچہِ آسن، تِم بننٕے پگاہ حافظ کلام اللہ، تِم بننٕے پگاہ عالمِ دین۔ مگر یہِ چھِ کم یِوان لبنہٕ۔ معاشرس اندر چھِ أسۍ یژھان کہِ سٲنۍ بچہِ گژھن وۄنۍ ٹھیٖک گژھٕنۍ۔ مےٚ نِش چھِ واریاہ یِوان۔ ییٚمہِ ساتہٕ بہٕ ٹیوٗشن سینٹرس اندر اوسُس پرناوان وٕنکیٚنس تہِ، پتہٕ چھِ یِوان واریاہ بچہِ، یِہِنٛدۍ والدین، یِم ہسا چھِ گُمراہ گٔمٕتۍ۔ وۄنۍ کٔرۍتو یِمن تھوڑا بہت کینٛہہ تربیت، یِم ہیٚچھنٲوۍتوکھ وۄنۍ کینٛہہ۔ بہٕ چھُس تِمن اکٕے کتھ ونان کہِ اگر ہسا تۄہہِ یِمن گۄڈٕ پٮ۪ٹھ تربیت آسہِ ہا کٔرِتھ، یِمن آسہِ ہا نہٕ وٕنکیٚنس یہِ حال کینٛہہ، یِم آسہٕ ہا نہٕ اتھ حالتس اندر کینٛہہ۔ ہاں، اگرچہِ بہٕ تِمن پتہٕ تھوڑا بہت ونان تہِ چھُس اسلام خٲطرٕ کیٛاہ چیٖز چھِ، جمعہ چھُ مےٚ آسان أتھۍ خٲطرٕ مُقررٕے تھوٚومُت ٹیوٗشنس اندر، مگر اثر کیٛاہ گژھِ بچس تیوٗت؟ ییٚمِس بچس گۄڈٕنیتھٕے آسان والدینو تربیت سۄ کٔرمٕژ، یتھ منٛز تِم یہوٗد تہٕ نصاراہو کھۄتہٕ بدتر آسان بنیمٕتۍ، ہندوؤں کھۄتہٕ بدتر آسان گٔمٕتۍ، تِمن ہٕنٛز تربیت چھِ پتہٕ واریاہ مُشکل آسان۔ مےٚ ووٚن گۄڈَے تۄہہِ، ییٚلہِ اِنسان گۄناہ چھُ کران، پتہٕ چھُ تٔمِس دِلس منٛز سیاہ داغ پٮ۪وان۔ پتہٕ ییٚلہِ کنٹِنیو گۄناہ چھُ کران، پتہٕ چھُ تٔمِس دِلٕے پوٗرٕ سیاہ گژھان۔ پتہٕ کٔرۍتو تُہۍ تٔمِس خبر کۭژاہ نصیحت، سُہ مانہِ نہٕ۔ یہِ چھُ پتہٕ آسان بیکار۔ وۄنۍ چھُ اِنسان کوٗشِش کران کم سے کم، وۄنۍ ہسا گژھان اسلامس کُن یِنۍ، وۄنۍ ہسا گژھِ ہا یِمن تھوڑا بہت تربیت گژھٕنۍ۔ کاش کہِ گۄڈٕ آسہِ ہا اَسہِ یہِ سوٗنٛچمُت، گۄڈَے آسہِ ہا اَسہِ یِم چیٖز کٔرمٕتۍ۔ أسۍ چھِ تِمن سکوٗلن اندر ایڈمِشن کرناوان بچن، یِم ساروی کھۄتہٕ عمدہ آسان، وِسکوس اندر، ویلنسنس اندر، DPSس اندر۔ یہِ گوٚو دُنیا ژھانٛڈُن۔ أمِس چھِ پتہ، پگاہ بنہِ أمِس نوکری، یا لگہِ پگاہ نوکری، پگاہ اَنہِ یہِ کمٲوِتھ، بہٕ ہسا بچوس، بہٕ کرٕ عٲش پگاہ۔ مگر تمہِ خٲطرٕ چھُنہٕ أکِس اِنسانس درسگاہ سوزان، یُس محلس اندر درسگاہ چلان آسہِ۔ بہٕ وَنہٕ نہٕ بڑٮ۪ن دارالعلومن سوٗزِو، مگر کم سے کم تربیت گژھِ أمِس گۄڈٕ پٮ۪ٹھَے، بچپن پٮ۪ٹھَے۔ اصل درسگاہس اندر سوٗزِوُن گۄڈٕ پٮ۪ٹھ۔ سکوٗل تہِ سوٗزِوُن، مگر تتھ سۭتۍ سۭتۍ سوٗزِوُن یہِ۔ واریاہ دپان، ہے، ییٚمہِ ساتہٕ معاشرس اندر کانٛہہ چھُ سوزان گورنمنٹ سکوٗلس اندر پننِس بچس، تٔمِس چھِ سٲری طعنہٕ دِوان، ہے، ژےٚ کیٛاہ گوٚوُے؟ یہِ کیٛازِ سوٗزتن اتھ گورنمنٹ سکوٗلس؟ اتہِ کیٛاہ ہیٚچھناوان أمِس؟ مگر مےٚ چھُ پانہٕ وُچھمُت پننِس کوچِنگس اندر، ییٚمہِ ساتہٕ بہٕ پرناوان اوسُس، یِم زن گورنمنٹ سکوٗلٕکۍ بچہِ چھِ آسان، اکھ چھُ تِمن ادب تہِ واریاہ زیادٕ، یہِ چھُ مےٚ پریکٹیکل وُچھمُت، ادب تہِ واریاہ زیادٕ۔ بیٚیہِ ییٚمہِ ساتہٕ ایگزامس منٛز تِم درٛاے، تِمو منٛز ٲسۍ اڑٮ۪ن 450 ہیوٚر ہیوٚر مارکس۔ یِم ہُم بڑٮ۪ن سکوٗلن ہٕنٛدۍ بچہِ ٲسۍ، تِم ٲسۍ نہٕ 300 تام تہِ وٲتمٕتۍ کِہیٖنۍ۔ یہِ چھِ عملی مثال، سکوٗل وکوٗل چھُنہٕ چلان۔ اتہِ چھُ چلان اکوے چیٖز، سُہ گوٚو أمۍ سٕنٛز تربیت کیٛاہ چھِ آمٕژ کرنہٕ۔ یُس انسان تربیتس اندر آسہِ، أمِس چھِ پتہ مےٚ چھُ اکھ اکھ لمحہ قۭمتی۔ یہِ کرِ تِتھے کٔنۍ محنت، دُنیا تہِ تھایہِ یہِ ٹھیٖک اور پنُن ٲخرت تہِ سوارِ۔ مگر یُس انسان پنُن صرف دُنیاہٕے یوت سونٛچہِ، أمِس انسانس چھُ اللہ تعالیٰ دُنیاہُک حصہٕ دِوان۔ قرآن چھُ یہِ مفہوٗم چھُ سُہ بیان کران۔ قرآنس اندر چھُ واضح آمُت، أمِس انسانس چھُ اللہ تعالیٰ اکھ حصہٕ تھاوان دُنیاہُک۔ یُس وۄنۍ ٲخرتُک سونٛچان چھُ، أمِس انسانس چھُ دُنیاہس منٛز تہِ حصہٕ مِلان، ٲخرتُک گوٚو ٲسٕے۔ لہذا أکِس انسانس پزِ سونٛچُن وٕنکیٚن کِس دورس اندر، کیٛاہ أسۍ چھا واقعی تیار؟ ٲخرس پٮ۪ٹھ ونہٕ بہٕ یِہوٚے کتھ کہِ ییٚمہِ ساتہٕ اکھ انسان قبرِ اندر وۄنۍ واتان چھُ، أمِس انسانس چھُ أتھی گژھان سٹارٹ عذاب، اگر یہِ نافرمان آسہِ۔ اگر وۄنۍ انسان ٹھیٖک آسہِ روٗدمُت، تیٚلہِ چھِ أمِس انسانس خٲطرٕ واریاہ اصل رٕتۍ چیٖز تھٲومٕتۍ اللہ تعالیٰ تیار۔ مگر یِم سٲری چیٖز مِلن انسانس تیٚلہِ، ییٚلہِ انسان یتھ دُنیاہس اندر تیار گژھِ یہِ سورُے ترٛاونہٕ خٲطرٕ۔ یہِ بیڈ یِم زن چھِ أمِس انسانس آسان، یِمن صوفن پٮ۪ٹھ چھُ شۄنٛگان آسان، یِم سٲری چھِ أمِس ییٚتی ترٛاوٕنۍ۔ یہِ اے سی وغٲرٕ، یہِ سورُے ییٚتی ترٛاوُن، مال و دولت سورُے ییٚتی، کٕہٕنۍ چیٖز گژھِ نہٕ سۭتۍ، صرف یِم أمِس پننہِ نیک اعمال آسن، یِمے گژھن أمِس سۭتۍ۔ مےٚ ووٚن پٔتمہِ لٹہِ تہِ، أتھۍ پٮ۪ٹھ کرٕ بہٕ اختتام، سُہ گوٚو انسانس پزِ ہمیشہِ اللہ تعالیٰ سُنٛد شُکر کرُن۔ وۄنۍ چھِنہ أسۍ ونان شُکر، أسۍ کیٛاہ چھِ ونان؟ أسۍ چھِ ونان بتہٕ پھوٚلہ کھیوٚو اَسہِ، پتہٕ پرو الحمدللہ رب العالمین، یہِ گوٚو شُکر۔ أسۍ چھِ ونان اَسہِ ہسا لٲگۍ پلو، اَمہِ پتہٕ پروس الحمدللہ رب العالمین، مےٚ دِتۍ اللہ تعالیٰ ہن پلو، یہِ گوٚو شُکر۔ مال دیُت اللہ تعالیٰ ہن، کُنہِ منٛز نفع دیُتُن، أسۍ چھِ کران اے اللہ تعالیٰ سُنٛد شُکر، مےٚ دیُت أمۍ اللہ تعالیٰ ہن مال، یہِ گوٚو نہٕ شُکر۔ شُکر چھِ زٕ چیٖز انسانس کرٕنۍ۔ اکھ شُکر چھُ انسانس نعمتن ہُنٛد کرُن، دوٚیِم شُکر چھُس کرُن پننہِ مالُک۔ نعمتن ہُنٛد شُکر گوٚو اللہ تعالیٰ سٕنٛز عبادت کثرت سان کرٕنۍ، نماز پرنہِ، بُرٕ کامیو نِش بچُن، نیک کامہِ کرنہِ، یہِ گوٚو عملی شُکر اور یِہوٚے شُکر چھُ مطلوب۔ اور مالُک شُکر کیٛاہ چھُ؟ اللہ تعالیٰ سٕنٛزِ وتہِ اندر مال خرچاوُن، تِمن تام واتناوُن یِمن یہِ حق چھُ۔ یہِ گژھِ نہٕ دَپُن بہٕ گژھٕ أمیٖر بَنُن، باقٕے گژھن غریٖب بَنٕنۍ، نہ۔ یہِ گژھِ یہِ سونٛچُن کہِ اگر مےٚ نِش 10,000 چھِ، اَمہِ منٛز تُلہٕ ہا بہٕ کُنہِ ساتہٕ رۄپیَس 2,000، یِم دِمہٕ ہا بہٕ محلَس اندر، وٕچھِ ہا بہٕ کانٛہہ ما چھُ مِسکیٖن، غریٖب ما چھُ کانٛہہ، یِمن دِمہٕ بہٕ۔ یِہوٚے گوٚو عملی شُکر۔ اللہ تعالیٰ چھِ أسۍ دُعا کران، رب العالمین دِیِن اَسہِ ہمیشہِ پنُن شُکر کرنُک توفیٖق اور بیٚیہِ دِیِن ہمیشہِ پنٕنۍ اطاعت تہٕ اتباع کرنُک توفیٖق۔ وآخر دعوانا أن الحمد۔